اور عام اِنسانن ہٕنٛز، مخلوقاتن ہٕنٛز، یِہُنٛد چھُ اکھ ابتدا تہِ، یِہُنٛد چھُ اکھ انتہا تہِ۔ دُنیاہس تہِ چھُ اکھ وقت یہِ کر چھُ آمُت، اتھ تہِ چھُ اکھ وقت اختتام، یہِ کر گژھِ ختم۔ مگر اکھ ذات چھِ، نہ تٔمِس ابتدا نہ تٔمِس انتہا، سۄ چھِ ذات حضرت اللہ جل شانہ۔ لہذا گۄڈٕنِچ صفت یہِ چھِ، اتھ منٛز ییٚلہِ انسان سنان چھُ، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ سۭتۍ عبادت کٔرِتھ۔ اور یتھ منٛز چھِ ہر أکِس پوٗرٕ دُنیاہس منٛز یُس تہِ بسان چھُ، تٔمۍ سُنٛد چھُ عقیٖدٕ یِہوٚے کہِ واجب الوجود یۄس ذات چھِ، سۄ چھِ حضرت اللہ جل شانہ۔ ناو چھُس الگ الگ دِوان، کیٛاہ کیٛاہ چھُس وَنان، مگر سب کہتے ہیں کہ وہ ہے واجب الوجود۔ سۄ چھِ ہمیشہ ہٕنٛز، سۄ روزِ ہمیشہ، سوائے تِم نفر یِم اللہ تعالیٰ سُنٛد وجوٗد سے انکار کران۔ دوٚیِم، قادر مطلق، ییٚمِس طاقت چھُ ہر کُنہِ اعتبار، تدبیٖر کرن وول، چلاوان نظام۔ اور ترٛیٚیِم صفت أمِس اندر گوٚژھ آسٕنۍ، سُہ ہسا گوٚژھ علیم کل آسُن، یعنی پرٛٮ۪تھ کُنہِ چیٖزُک گوٚژھ علم آسُن تٔمِس۔ تٔمۍ سٕنٛدِ علمس نِش گوٚژھ نہٕ کانٛہہ چیٖز خٲلی آسُن، سُہ گوٚژھ نہٕ کُنہِ تہِ چیٖزس نِش بے خبر آسُن۔ اور ژوٗرِم چیٖز، أمِس ذاتس اندر سُہ ہسا گوٚژھ خالق آسُن۔ خالق مطلب گوٚو پٲدٕ کرُن، خالق گوٚو پٲدٕ کرُن۔ اور پٲدٕ کرن واجٮ۪ن ذات یۄس چھِ، سۄ چھِ حضرت اللہ جل شانہ۔ علیم کل، ییٚمِس سارنٕے چیٖزن ہُنٛد علم چھُ، یُس ہر کُنہِ چیٖزُک علم تھاوَن وول چھُ، سۄ ذات چھِ حضرت اللہ جل شانہ۔ اور ییٚمِس ہر کُنہِ چیٖزس پٮ۪ٹھ طاقت چھِ، قدرت چھِ، سۄ ذات چھِ حضرت اللہ۔ اور ییٚمِس ذاتس نہ ابتدا چھِ، نہ انتہا چھِ، سۄ ذات چھِ حضرت اللہ جل شانہ۔ تہٕ یۄس ذات، ییٚمِس یِم ژور کوالٹی آسن، سۄ ذات چھِ حضرت اللہ جل۔ اور ییٚلہِ سنان چھِ أسۍ، یِم ژور چیٖز چھِنہٕ لبنہٕ یِوان أمِس حضرت اللہ جل شانہ سٕنٛز ذات بغٲر بیٚیہِ کُنہِ چیٖزس، بیٚیہِ کُنہِ شخصس اندر، بیٚیہِ کُنہِ ذاتس اندر۔ لہذا عبادت اگر ونو، سۄ کٔمِس چھِ بیٚیہِ؟ سۄ چھِ بیٚیہِ حضرت اللہ جل شانہ سٕنٛز۔ نمبر 1 چھُ یہِ تہِ یاد۔ دوٚیِم چیٖز، اللہ تعالیٰ چھُ بیان کران اتھ ژوٗرمہِ آیہِ کریٖمس منٛز، "إياك نعبد وإياك نستعين"۔ "إياك نعبد وإياك نستعين"۔ پروردگار، أسۍ ہسا چھِ چٲنی یوت بندگی کران، بیٚیہِ چھِ ژےٚ یوت مدد منٛگان۔ ییٚلہِ أسۍ سنان چھِنہ أسۍ، گۄڈٕ چھِ اِنسانَس مدد یِوان، پَتہٕ چھِ اِنسان ہٮ۪کان کٲنٛسہِ ہٕنٛز عبادت کٔرِتھ۔ اللہ تعالیٰ ییٚلہِ اَسہِ توفیٖق دی، تیٚلہِ ہٮ۪کو نہٕ عبادت کٔرِتھ۔ اَمہِ عقلی حساب، سونٛچ حساب گوٚژھ اللہ تعالیٰ گۄڈَے بیان کرُن، "إياك نستعين"، پروردگار، أسۍ چھِ ژےٚ یوت مدد منٛگان، "وإياك نعبد"، بیٚیہِ چھِ چٲنی یوت بندگی کران۔ کیٛازِ اللہ تعالیٰ ییٚلہِ گۄڈٕ توفیٖق دِیہِ، پتہٕ کرو بندگی۔ مگر رۄبن چھُ گۄڈٕ بندگی ہُنٛد تذکر کوٚرمُت، تَمہِ پتہٕ چھُ مدتُک تذکر کوٚرمُت۔ اَتھ چھُ سَنُن۔ وجہ چھِ، اِنسان کرِ تیٚلہِ عبادت اللہ تعالیٰ سٕنٛز، یا یِمن وَنہٕ بہٕ یِتھ پٲٹھۍ، ییٚمہِ طریٖقہٕ سان ہٮ۪کو تعبیٖر کٔرِتھ أسۍ، عمل چھِ سۄے قبوٗل، عمل چھِ سۄے قبوٗل خۄدایَس نِش، یۄس آداب مُطابق آسہِ، یُس اصوٗل مُطابق آسہِ، ییٚمِچ تعلیٖم آسہِ دِژمٕژ حضرت اللہ جل شانہ۔ اور سُہ چھُ تیٚلی قبوٗل، تَتھ خٲطرٕ چھُ ضروٗری أکِس اِنسانَس خٲطرٕ، یہِ گوٚژھ مُسلمان آسُن، یہِ گوٚژھ توحیٖد وول آسُن، یہِ گوٚژھ نہٕ مُشرِک تہٕ کٲفِر آسُن۔ چُنانچہ اکھ کٲفِر، اکھ مُشرِک اگر کۭژاہ تہِ عبادت کرِ پننہِ طریٖقہٕ مُطابق، اسلامی تعلیٖمات اعتبار، قیامتہٕ کہِ دۄہ یِیہِ تٔمِس سۄ عبادت کُنہِ مُجرا؟ نہ۔ اللہ تعالیٰ بیان کران، بہٕ ہسا کرٕ ہر کانٛہہ گۄناہ معاف، مگر اکھ گۄناہ چھُ یُس نہٕ بہٕ معاف کرٕ۔ ہر کُنہِ گۄناہس پٮ۪ٹھ چھُس بہٕ طاقت تھاوان، قدرت تھاوان، بہٕ کرٕ تٔمِس معاف۔ بہٕ کرٕ یہِ قانوٗن تتہِ نافذ قیامتٕکہِ دۄہ۔ مگر اکھ قانوٗن چھُ مےٚ بنوومُت، بہٕ ہٮ۪کہٕ نہٕ مُشرِکس شرک معاف کٔرِتھ۔ اگر خۄدایس سۭتۍ شرک آسہِ کران، کفر آسہِ کران، پتہٕ کۭژاہ تہِ بظٲہر نیک اعمال کرِ دُنیاہس منٛز، سُہ نیک عمل دُنیاہس منٛز یِیَس بکار، مگر قیامتٕکہِ دۄہ آسہِ نہٕ سُہ کُنہِ جایہِ شُمار۔ تہٕ عبادت گژھِ تیٚلی قبوٗل خۄدایَس نِش، ییٚلہِ اِنسانَس اندر توحیٖد آسہِ تہٕ مُکمل موحد آسہِ، مُسلمان مُکمل آسہِ۔ اللہ تعالیٰ چھُ اَوَے بیان کران کہِ گۄڈٕ ہیٚچھ ژٕ پننِس پانَس منٛز، ژٕ گۄڈٕ گوٚو مُسلمان، ژٕ بَن۔ چُنانچہ اللہ تعالیٰ بیان کران، "إياك نعبد"، ژٕ وَن، پروردگارا، بہٕ ہسا چھُسے چٲنی یوت بندگی کران۔ یعنی میانہِ بندگی کرنس منٛز چھُنہٕ چٲنِس ذاتس سۭتۍ بیٚیہِ کانٛہہ شریٖک۔ اکھ چیٖز اگر أسۍ سنو عربی گرامر حساب، گوٚژھ آسُن نعبدک ونستعینک۔ نعبدک، پروردگارا، أسۍ ہا چھِ چٲنۍ بندگی کران، ونستعینک، أسۍ ہا چھِ ژےٚ مدد منگان۔ یتھ أسۍ عربی حساب ونو، مطلب، فعل، فاعل، مفعول۔ اگر أسۍ اردو حساب أسۍ ونو، فعل، فاعل، پتہٕ چھُ مفعول یِوان، تمہِ حساب گوٚژھ آسُن نعبدک۔ مگر اللہ تعالیٰ بیان کران، إياك نعبد۔ اور اتھ چھِ مفسرین جواب دِوان، ییٚلہِ مفعول گۄڈٕ چھُ یِوان، امیُک ترجمہٕ چھُ گژھان، یہِ ہسا گوٚو منحصر، خاص۔ یہِ چیٖز گوٚو بنٛد وۄنۍ یتھ منٛز۔ تۄہہِ یِیِو یِتھ پٲٹھۍ سمجھ، اگر أسۍ ونو نعبدک، اے اللہ، أسۍ چھِ چٲنۍ بندگی کران۔ یتھ منٛز اوس موقعہٕ أکِس شیطانس انسان سٕنٛدٮ۪ن عقیٖدن منٛز یہِ وسوسہٕ ترٛاونہٕ خٲطرٕ کہِ رۄب چھُے ژےٚ درس دِوان، ژٕ کر میٲنۍ بندگی، مگر ژٕ ہیٚککھ بیٚیہِ کٲنٛسہِ ہٕنٛز تہِ بندگی۔ چنانچہ عیسٲے چھِ ونان، حضرت عیسیٰ علیہ السلام چھُ خۄداے سُنٛد نیٚچوٗ، یا ترٛیٚیو خۄدایو منٛز چھُ اکھ خۄدا، چھُنہٕ حض؟ تِم چھِ تٔمۍ سٕنٛز بندگی کران، تٔمِس چھِ خۄدا مانان۔ یہوٗدیو بنوو پیغمبر حضرت عزیر علیہ السلام خۄداے سُنٛد نیٚچوٗ، یہِ بنوو خۄداے سُنٛد درجہٕ دیُتہس۔ مُشرِکو، یِمو بنٲے کٕم کٕم پتل بنٲیِکھ، پتہٕ چھِ یِہٕنٛز بندگی کران۔ کٕم کٕم شرکس منٛز چھِ مبتلا، یِمو دوٚپ آسمانس یِم تارک چھِ، یِم چھِ سٲنۍ خۄدا، آفتاب ماہتاب یِم چھِ سٲنۍ خۄدا۔ کُلۍ بنٲیِکھ پنٕنۍ اللہ تعالیٰ معبوٗد، بنٲیِکھ نہ حض؟ آتش پرست، یِم ٲسۍ نارس أنٛدۍ پٔکۍ پوٗجا کران، دپان ٲسۍ یِہوے نار چھُ سون خٲلق مٲلِک۔ اور اکھ فرقہٕ چھُ، سُہ چھُ ونان اکھ خۄدا چھُ خٲرُک، بیٛاکھ چھُ شرُک۔ خٲرُک خۄدا گوٚو سُے حضرت اللہ جل شانہ، شرُک خۄدا چھُ شیطان، شرُک خۄدا چھُ۔ یہِ تمام شرکٕکۍ یۄس تہِ آمیزش چھِ، امیُک تور کوٚر اللہ تعالیٰ ہن إياك نعبدس منٛز۔ کہِ ژٕ وَن، بہٕ ہسا چھُس صرف چٲنی یوت عبادت کران، بہٕ چھُس صرف چٲنی یوت۔ ییٚلہِ انسان پران چھُ إياك نعبد، پروردگارا، بہٕ ہسا چھُس چٲنی یوت عبادت کران، اتی آو سمجھ أکِس مسلمانس چھِ اتھ آیہِ کریٖمن منٛز درس دِوان توحیٖد۔ کیٛاہ چھُ دِوان؟ اوے چھِ مفسرین بیان کران، پوٗرٕ قرآنُک یُس خلاصہٕ چھُ نا، اگر ژھانڈو نچوڑ کیٛاہ چھُ، سُہ چھُ سورہ فاتحہ۔ اور سورہ فاتحہُک نچوڑ کیٛاہ چھُ، سُہ چھُ إياك نعبد وإياك نستعين۔ یہِ آیہِ کریٖم سمجھ نہ ہیٚکہِ مسلمان۔ نمبر 3، بیٛاکھ کتھ سمجھی۔ مفسرین، اللہ تعالیٰ کٔرِن تِہنٛدۍ درجات بلند، کۭژاہ محنت چھِ تِمو تفسیٖر پٮ۪ٹھ کٔرمٕژ، اتھ آیہِ کریٖمن پٮ۪ٹھ وضاحت کٔرمٕژ، کیٛاہ کیٛاہ نُقطہٕ چھِ تِمو بیان کٔرمٕتۍ۔ لیکن بدقسمتی أسۍ چھِنہٕ ہٮ۪کان کھوٗلِتھ، أسۍ چھِنہٕ ہٮ۪کان پٔرِتھ۔ بڑٕ غورٕ سان آسو بوزان یِم۔